أزکِس دِلچسپ تہٕ خاص ویڈیوَس منٛز کَرٕ بہٕ تۄہہِ سۭتۍ چِرِم بناونٕچ ریسپی شیئر۔ وۄنۍ گوٚو چِرِم کٕمو مرحلو مٔنٛزۍ گُزرِتھ چھِ چِرِم بنان، سُہ تہِ کَرٕ بہٕ تۄہہِ سۭتۍ اِن ڈِٹیل شیئر۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیتن تۄہہِ تہِ اَسہِ پننِس حفظ امانس منٛز۔ تُہۍ چھِو وٕچھان زِ یتھ شیٖٹس پٮ۪ٹھ ترٛوو مےٚ یہِ دانہِ تاپس۔ یہِ چھُ سُے دانہِ یُس أسۍ خصوٗصاً بیلہِ باپتھ چھِ تھاوان، تہٕ آز چھِ مےٚ یہِ کۄپوارہ ڈسٹرکٹ پٮ۪ٹھٕ اننومُت یہِ بیلہِ باپتھ دانہِ۔ وَونہٕ برٛونٛہہ کِتھ کٔنۍ کَرون أسۍ یہِ بیول تیار تہٕ یہِ بَنہِ وَونَس قٲبِل، تہٕ اَمے بیلہِ منٛز چھِ أسۍ چِرِم تہِ پَتہٕ بَناوان۔ تُہۍ وٕچھتو برٛونٛہہ کُن اِن ڈِٹیل، یہِ ویٖڈیو چھُ سٮ۪ٹھٕے دِلچسپ۔ وٕچھ حظ، دانٮ۪س لوٚگ تاپہٕ گٲنٛٹہٕ زٕ ژور، تہٕ وۄنۍ چھُ مےٚ یہِ دانہِ آبَس منٛز ترٛاوُن۔ وۄنۍ گوٚو چِرِم بَناونہٕ باپتھ تُلہٕ بہٕ یَتھ ژٔڈِس منٛز أڑ دانہِ ہن، تاکہِ چِرِم بَنہِ صاف شِفاف۔ ٹَپَس منٛز چھُ أسۍ باغ دوا واغ دوا کَران استعمال، اس لیے یَتھ مےٚ چِرِم چھُ بَناوُن، سُہ کَرٕ بہٕ الگٕے ژٔڈِس منٛز تیار۔ دانٮ۪س تاپہٕ گھنٹہٕ زٕ ژور دِنہٕ پَتہٕ ترٛوو مےٚ وۄنۍ یہِ دانہِ یَتھ ٹَپَس منٛز۔ ٹَپَس منٛز ترٛاونہٕ پَتہٕ چھِ اَتھ چھۄکہٕ ہن زٕ ژور کَڑٕنۍ، تہٕ اَتھ منٛز یُس یہِ کِسرٕ آسہِ دانِچ یا کانٛہہ گاسہٕ بیول واسہٕ بیول ہام بیول کینٛہہ آسہِ، سُہ کھسہِ اَتھ ہیوٚر کُن۔ برٛونٛہہ کالہِ ٲسۍ اَتھ گۄڈٕ ژھَٹھ کَڑان، پَتہٕ ٲسۍ ترٛاوان آبَس منٛز۔ وۄنۍ گوٚو آز چھِ اَسہِ شارٹ کَٹ نِنُک عادت گوٚمُت، تہٕ مگر چلو یہِ تہِ چھُ بہتریٖن طریٖقہٕ۔ کرٛنٛجلہِ سۭتۍ کھالہٕ بہٕ اَمہِ منٛز یہِ سورُے ژھۄٹھ ہیوٚر، تہٕ اَمہِ پَتہٕ چھِ مےٚ اَتھ چھۄکہٕ ہن زٕ ترٛےٚ کَڑٕنۍ بِلکُل اَصٕل پٲٹھۍ۔ پیٚٹھۍ کِنۍ ترٛاوٕ بہٕ اَتھ آب، تہٕ اَتھ گژھِ یہِ سورُے ژھۄٹھ نٮ۪بر نیرُن۔ تَمہِ پَتہٕ یُس مےٚ ژٔڈِس منٛز چِرمہٕ باپتھ چھُ دانہِ تھوٚومُت، تَتھ تہِ کَڑٕ بہٕ یِتھَے کٔنۍ چھۄکہٕ ہن زٕ ژور، تہٕ کِسٕر وِسٕر ژھۄٹھ کَڑوس نٮ۪بر، بسم اللہ کٔرِتھ۔ اَمہِ پَتہٕ چھُ یہِ دانہِ بیول راتَس آسان تھاوُن أتھۍ آبَس منٛز، تہٕ راتھ گٔژھِتھ چھِ اَتھ آسان بیٚیہِ دِنۍ نظر، تہٕ اَتھ چھِ بیٚیہِ چھۄکہٕ ہن زٕ ژور آسان کَڑٕنۍ صاف و شفاف پٲٹھۍ، تاکہِ ہام بیول یا کانٛہہ گاسہٕ بیول ما آسہِ اَتھ منٛز، تہٕ سُہ نیرِ اَتھ پوٗرٕ پٲٹھۍ نٮ۪بر، تہٕ دانہِ روزِ صاف و شفاف۔ تہٕ بیول ییٚلہِ صاف و شفاف چھُ آسان، تہٕ پگاہ چھِنہٕ دانٮ۪س نٮ۪نٛدٕ کرنَس منٛز زیادٕ توارت لگان کینٛہہ، تہٕ تِکیٛازِ نٮ۪نٛدَن دوران چھُ پَتہٕ سُہ گاسہٕ پٮ۪وان نٮ۪بر کَڑُن، یُس اَتھ مٔزیٖد آسہِ کھوٚتمُت، مطلب دانہِ وَرٲے کانٛہہ فضوٗل گاسہٕ کَچھ وَچھ آسہِ کھوٚتمُت، سُہ چھُ پٮ۪وان اَتھ پَتہٕ نٮ۪بر کَڑُن۔ تٔتھۍ پرٛاسٮ۪س چھِ نٮ۪نٛدٕ وَنان۔ وۄنۍ اوٚن مےٚ یہِ فوٚت، تہٕ اَتھ پھٔتِس منٛز ترٛاوٕ بہٕ یہِ شیٖٹ، تہٕ شیٖٹَس پٮ۪ٹھ ترٛاوو یہِ دانہِ، تہٕ یہِ چھُ تھاوُن کینٛہَس ٹایمَس اَتھ منٛز، مطلب گھنٹَس دۄن گھنٹَن، ییٖتِس کالَس اَتھ پوٗرٕ پٲٹھۍ یہِ آب نیرِ نٮ۪بر، اَتھ گژھِ سورُے آب پَشپُن۔ تَمہِ پَتہٕ چھِ اَتھ گھنٹَس دۄن گھنٹَن بیٚیہِ تاپھ ہن دِنۍ۔ اَتھ سۭتۍ سۭتۍ چھَس بہٕ سُہ دانہِ تہِ تیار کران یَتھ ژٔڈٕ وارِ منٛز، یُس مےٚ چِرمہٕ باپتھ چھُ تھوٚومُت۔ تہٕ یَتھ تہِ چھِ مےٚ چھۄکہٕ ہن زٕ ژور اَصٕل پٲٹھۍ کَڑٕنۍ، تہٕ یہِ تہِ چھُ مےٚ پَتہٕ تاپَس ترٛاوُن۔ وۄنۍ گوٚو، گۄڈٕ اَنو کرٛنٛجُل تہٕ بیٚیہِ اَنو اَکھ دٔج، تہٕ اَتھ کرٛنٛجلِس منٛز ترٛاوو یہِ دٔج، تہٕ اَتھ منٛز تہِ تھاوون یہِ چِرمہٕ باپتھ دانہِ تہِ پَشپاوُن۔ یہِ تہِ پَشپاوون اَصٕل پٲٹھۍ، تہٕ اَتھ تہِ دِمو تاپھ ہن۔ تاپھ ہن دِنہٕ پَتَے ہٮ۪کو أسۍ اَتھ دانٮ۪س چِرِم بَنٲیِتھ۔ وۄنۍ گوٚو، آز چھِ مےٚ آوریر، تہٕ بہٕ کَرٕ یہِ چِرِم بَناونٕچ کٲم دوٚیمہِ دۄہ، تہٕ سُہ تہِ کَرٕ بہٕ ییٚتھۍ ویٖڈیوَس منٛز تۄہہِ سۭتۍ شِیَر۔ فی الحال گوٚو یہِ دانہِ خۄشٕک۔ وۄنۍ پھیُر یہِ دانہِ پھوٚت بسم اللہ کٔرِتھ یَتھ شیٖٹَس پٮ۪ٹھ، تہٕ یہِ ترٛاوون شیٖرِتھ، تہٕ اَتھ دِمو اَصٕل پٲٹھۍ تاپہٕ گٲنٛٹہٕ زٕ ترٛےٚ۔ تہٕ وۄنۍ ترٛاوَن بہٕ سُہ ہیوٗ دانہِ تہِ تاپَس، یُس مےٚ چِرمہٕ باپَتھ چھُ تھوٚومُت۔ تُہۍ چھِو وٕچھان، یہِ تہِ چھُ بِلکُل اَصٕل پٲٹھۍ پَشپیومُت، تہٕ یہِ ترٛاوَن بہٕ یَتھ ٹیبلَس پٮ۪ٹھ تاپَس صاف پٲٹھۍ۔ تاپہٕ گھنٹہٕ اَکھ زٕ دِنہٕ پَتہٕ تُلَن بہٕ یہِ دانہِ، بَرَن بۄہرِ منٛز تہٕ تھاوَن دَمَس۔ یَتھ سٹیجَس تام واتناوان واتناوان لٔج یَتھ اَکھ راتھ، تہٕ بۄہرِ منٛز ییٚلہِ یہِ دانہِ ہن بَرو، تہٕ پَتہٕ چھِ اَتھ بیٚیہِ اَکھ یا زٕ رٲژ یا ترٛےٚ رٲژ تہِ لَگان، تِکیٛازِ ٹٮ۪مپریچَر یُتھ آسہِ، تَمے حِساب چھُ اَتھ دانٮ۪س کوٚل تہِ کھَسان، تہٕ اَتھ چھُ آسان سۭتۍ سۭتۍ آبہٕ ہن تہِ ڈیلی دِنۍ۔ چوٗنٛکہِ ییٚمہِ طریٖقہٕ کٔشیٖرِ منٛز وٕنکٮ۪ن دانہِ زٔمیٖن چھُ ختم گژھان تہٕ مکان چھِ بناونہٕ یِوان، تَمہِ کِنۍ واتہِ وقت کہِ کانٛہہ وقت آسہِ سُہ تہِ زِ کٔشیٖرِ منٛز آسہِ دانہِ بیول ترٛاونُک تہٕ دانہِ وۄپداونُک کنسپٹے ختم گوٚمُت۔ تہٕ کم سے کم روزِ میانہِ ویٖڈیو کہِ ذٔریعہٕ دانہِ بیول تہٕ یہِ چِرِم بناونٕچ رٮ۪وایت محفوٗظ۔ یَپٲرۍ کِنۍ تُل مےٚ یہِ دانہِ تہِ، یَتھ مےٚ چِرِم چھِ بَناوُن، اَتھ تھٲو مےٚ گَنٛڈٕ ہَن کٔرِتھ۔ ہُپٲرۍ کِنٮ۪تھ تھاونٲو مےٚ دانہِ بۄہرِ وَرَنڈَس پٮ۪ٹھ، تہٕ وۄنۍ وٕچھتو تُہۍ مٔزیٖد کیٛاہ شیرٕ پٲر چھِ مےٚ اَتھ دانہِ بیٲلِس کَرٕنۍ۔ اَتھ بیٲلۍ بۄہرِ ترٛایہِ مےٚ تَلہٕ تہِ وۄتھرٕنہِ بۄہرِ زٕ ژور۔ تہٕ بیٚیہِ ترٛوومَس یہِ شیٖٹ تہٕ وۄنۍ تھاوٕ بہٕ یہِ کَوَر کٔرِتھ۔ اَکھ ہُتھ تھوٚو مےٚ یہِ چِرمہِ ہُنٛد بیول تہِ أتھی پٮ۪ٹھ۔ مےٚ دوٚپ، وۄنۍ لٔگِن اَتھ تہِ راتھ۔ راتھ گٔے آدھا تہٕ صُبحُک دَم چھُ۔ وۄنۍ چھِ مےٚ اَتھ دانہِ بیٲلِس نظر دِنۍ۔ چِرِم بَناونہٕ خٲطرٕ یُس مےٚ دانہِ چھُ تھوٚومُت، یہِ تہِ اوس مےٚ أتھی پٮ۪ٹھ تھوٚومُت، یہِ تہِ تُلہٕ بہٕ وۄنۍ تھوٚد تہٕ یہِ تھاوٕ بہٕ وۄنۍ سایڈَس کُن۔ راتسٕے منٛز چھُنہٕ کوٚل کھَسان کینٛہہ، وۄنۍ گوٚو تھوڑا مِش ہِش چھِ نیران اَتھ دانٮ۪س۔ وۄنۍ چھُ مےٚ اَتھ دانہِ بۄہرِ خوٗب آب ہن دِنۍ، مگر آب گژھِ تھوڑا سا گرمٕے گرمٕے آسُن۔ تہٕ اَتھ چھِ وَنان زٔمیٖندار پٲٹھۍ، دانہِ بیٲلِس دِمو ترٛیش۔ بسم اللہ کٔرِتھ ترٛاوٕ بہٕ وۄنۍ اَتھ یہِ آب ہن، مگر آب ہن چھِ مےٚ اَتھ أنٛدرۍ کِنۍ تہِ ترٛاوٕنۍ تہٕ پَتہٕ چھِ مےٚ بۄہرِ نیٚبٕرۍ کِنۍ تہِ آب ترٛاوُن، یعنی کہِ اَتھ گژھِ رُمَس رُمَس آب واتُن تہٕ بۄہرِ تہِ گژھِ سرٛیٚح روزُن۔ تہٕ وۄنۍ تھوٚو مےٚ اَتھ گوٚل بنٛد کٔرِتھ تہٕ اَمہِ پَتہٕ چھِ مےٚ اَتھ بیٚیہِ اَصٕل پٲٹھۍ کَوَر تھاوُن کٔرِتھ تہٕ اَتھ چھِ مےٚ دِنۍ بیٛاکھ راتھ۔ دانہِ بیٲلِس لَجہِ زٕ رٲژ تہٕ ترٛیٚیِمہِ دۄہ چھَس بہٕ بسم اللہ کٔرِتھ وۄنۍ ییٚتٮ۪تھ بیٚیہِ حٲضِر۔ صُبحُک دَم چھُ، بہٕ تُلہٕ اَتھ یہِ کَوَر تھوٚد تہٕ بہٕ وٕچھِ دانہِ بیول کیُتھ چھُ زامُت۔ دانہِ بیٲلِس چھُ تھوڑا سا تَر ہیوٗ درٛامُت تہٕ وۄنۍ گوٚو اَتھ چھِ بیٛاکھ اَکھ راتھ تہِ دِنۍ۔ اَتھ دِمہٕ بہٕ یہِ خوٗب آبہٕ ہن تہٕ تھاوَن بیٚیہِ دَمَس۔ تہٕ دَمَس دِنہٕ پَتہٕ تھاوَن 2-3 گٲنٛٹَن یِتھَے کٔنۍ تہٕ تَمہِ پَتہٕ پھِرَن بہٕ یہِ بۄہرِ لَرِ تہٕ اَتھ کَڑٕ بہٕ تھوڑا واش ہیوٗ تہٕ یہِ چھِ مےٚ تاپسٕے منٛز تہٕ اَتھ لَگہِ نہٕ وۄنۍ تۭر کینٛہہ، یہِ گژھِ بیول ژیر تانی تیار۔ وۄنۍ گوٚو پَتہٕ چھُ یہِ صُبحَس نیُن مٲدان تہٕ ترٛاوُن چھُ زٔمیٖنَس۔ خوٗب گرم آبہٕ ہن دِتھ تھوٚو مےٚ وٕنکٮ۪ن یہِ بیٚیہِ کَوَر کٔرِتھ تہٕ پیشنہٕ پَتہٕ ٲس مےٚ ییٚمہِ آیہِ یہِ دانہِ بۄہرِ پھِرمٕژ۔ وٕنکٮ۪ن چھُ وۄنۍ دِگرُک ٹایم۔ بسم اللہ کٔرِتھ دِمہٕ بہٕ اَتھ وۄنۍ نظر۔ ماشاء اللہ، ماشاء اللہ، وٕچھتو تُہۍ، دانہِ بیٲلِس چھِ تٔر درٛامٕژ۔ تہٕ وۄنۍ دِمہٕ بہٕ اَتھ بیٚیہِ ترٛیشان، تِکیٛازِ مےٚ چھِ اَتھ راتھ دِنۍ۔ تہٕ وارٕ کارٕ سوزُن چھُ صُبحَس یہِ مٲدان۔ حالانکہِ یہِ چھُ وٕنکٮ۪ن تہِ تیار، یُتھُے تہِ ہٮ۪کو أسۍ یہِ زٔمیٖنَس ترٛٲوِتھ۔ وۄنۍ گوٚو صُبحَس چھِ اَمیُک اَسہِ تھوٚومُت ٹایم ٹیبٕل بَنٲیِتھ تہٕ صُبحَس ترٛاوو صُبحٕچ لَٹہِ أسۍ یہِ زٔمیٖنَس وارٕ کارٕ۔ وۄنۍ گوٚو یَتھ سٹیجَس پٮ۪ٹھ تہِ چھُ مےٚ یَتھ سۄکوشُن سۄکوشُن آبہٕ ہن دِتھ تھاوُن۔ یہِ چھُ اَمہِ دانہِ بیلیُک ٲخری سٹیج تہٕ اَمہِ پَتہٕ چھُ وارٕ کارٕ یہِ پَگاہ مٲدان سوزُن تہٕ وَوُن چھُ۔ وۄنۍ وٕچھتو أسۍ چِرِم کِتھ کٔنۍ چھِ أسۍ بَناوان۔ بسم اللہ کٔرِتھ ترٛوو مےٚ یہِ دانہِ بیول سرپوشَس منٛز پھِرِتھ۔ وۄنۍ چھِ مےٚ یہِ دانہِ بیول سِمپٕلی ڈرٛاے روسٹ کَرُن۔ وۄنۍ گوٚو، بہٕ نِمہٕ نہٕ سورُے ڈرٛاے روسٹ کرنہٕ باپتھ کینٛہہ، بہٕ نِمہٕ فِلحال زٕے پیالہٕ۔ پٔتمہِ ؤریہِ ٲس مےٚ وٕنہِ کہِ پتہٕ تقریٖباً 1.5 رٮ۪تس تامَتھ اکھ بٔچی بار بار کومٮ۪نٛٹ باکسَس منٛز فرمٲیش دِوان زِ چِرِم بنٲیتو۔ تَمہِ ساتہٕ اوس چِرِم بناونُک وقت گُزریومُت، تِکیٛازِ اَتھ چھِ مُقرر وقت آسان، ییٚمہِ ساتہٕ أسۍ بیول چھِ ترٛاوان۔ اس لیے زون مےٚ مُنٲسِب زِ یِہُس کَرٕ بہٕ تۄہہِ سۭتۍ یہِ چِرِم بناونٕچ ریسِپی شِیر، تاکہِ نَیہِ پُیہِ تہِ لَگہِ پَتہ زِ چِرِم مطلب کیٛاہ گوٚو۔ ڈرٛاے روسٹ کرنہٕ پَتہٕ ترٛوو مےٚ یَتھ نیٛامہِ منٛز یہِ ٹھنٛڈٕ کٔرِتھ تہٕ وۄنۍ تُج مےٚ اَتھ دۄگ۔ یہِ چھُ مےٚ دَگُن تِتھ کٔنۍ زِ اَتھ گژھِ نہٕ اوٹ بَنُن کینٛہہ، اَتھ گژھِ بَنُن توٚملُے، یعنی کہِ سُرۍ دار توٚملُے بَنٮ۪تھ۔ یہِ پھٕٹہِ ضروٗری کَتھا چھِ۔ وۄنۍ گوٚو، تیُتھ چھُنہٕ یہِ دَگُن کینٛہہ یُتھ اَتھ اوٹ بَنہِ۔ برٛونٛہہ کالہِ چھِ ٲسمٕتۍ کنزَس منٛز اَتھ پَتہٕ زَنہِ جورا دۄگ تُلان تہٕ آز کل چھِ لُکھ مِشیٖن پٮ۪ٹھ تہِ اَنان یہِ چِرمہٕ ترٛکھ یا چِرمہٕ سیر مٕنِتھ۔ یَتھ سٹیجَس تام واتنٲیِتھ چھُ مےٚ وۄنۍ یہِ پوٗرٕ پٲٹھۍ ژھٹُن۔ یہِ چھُ مےٚ صاف کَرُن۔ اَتھ آسَن کَنہٕ پھٔلۍ تہِ روٗدۍمٕتۍ کینٛہہ ثوبوٗت دانہِ پھٔلۍ، تِم چھِ مےٚ اَتھ تُلٕنۍ تھوٚد تہٕ اَتھ چھُ مےٚ بالکل کَڑُن تیُتھ یہِ توٚمُل یُس أسۍ ہٮ۪کو کھٮ۪تھ۔ وۄنۍ گوٚو، اگر نہٕ چِرمَس منٛز ڈوٗنۍ گوجہِ آسَن کینٛہہ، تیٚلہِ چھِ یہِ ریسِپی اِنکَمپٕلیٖٹ۔ آز کل چھِ أسۍ چِنٛگَم ژَپان، چاکلیٹ ژَپان، برٛونٛہہ کالہِ چھِ یِہوٚے چِرِم ٲسمٕتۍ تھاوان چَندَس منٛز بٔکھِنہ بٔکھِنہ، پَتہٕ چھِ ٲسمٕتۍ کھٮ۪وان مٲدان گژھنَس دوران یا گَرٕ نٮ۪بَر نیرہَن، گَرَس منٛز آسان۔ زَنٮ۪ن مَردَن چھُ چَندَس منٛز یہِ چِرمہٕ بوٚک اوسمُت آسان۔ تہٕ بعضے چھِ کینٛہہ لیڈیٖز آسمَژ صندوٗقَن منٛز یہِ تھاوان ژھایہِ ہیوٚر کُن تہٕ بَچہِ چھِ ٲسمٕتۍ نِوان ژوٗرِ ژوٗرِ کٔڑِتھ۔ ڈوٗنۍ گوجَن تہٕ اَتھ چِرمَس چھِ اَکھ اَلگٕے لطف یِوان۔ وۄنۍ اگر تۄہہِ مُمکِن آسہِ، تُہۍ تہِ کٔرۍزیو ٹرٛاے تہٕ اَمہِ نعمتُک تُلۍزیو لطف۔ تہٕ اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو ٹارِ کھٔژ، ویٖڈیو کٔرۍزیون لایِک تہٕ پنٛنٮ۪ن سۭتٮ۪ن سۭتۍ کٔرۍزیون شِیر۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ نٔو ڈٲلِتھ۔ اللہ نگہبان۔